تَژھمُت، لُکھ چٮ۪وان یہِ آب، ییٚمہِ ساتہٕ یَتھ مُشُک گوٚو، لُکھ مَرن پانَے۔ خۄش سپدُس بہٕ یور وٲتِتھ حظ، ییٚمِچ یہِ ٹھنڈک، یۄس آبٕچ لہر وۄتھٕنۍ، أچھن چھُ یہِ شہجار ترٛاوان، دِلس چھُ یہِ شہجار ترٛاوان۔ لوٹس، پمبچھ وُچھ ییٚتہِ لیک، یُس ساروی کھۄتہٕ سرٛوٚن لیک چھُ یِوان انڈیاہَس منٛز ماننہٕ۔ اگر فردوس بر روی زمیں است، ہمی است و ہمی است و ہمی است۔ تو یہِ چھِ تَمِچ اَکھ مِثال۔ یور حظ کنیکٹِوٹی چھِ بَڑٕ اَصٕل۔ تِم ہٮ۪کَن یَپٲرۍ گاندربل کِنۍ یِتھ، یَپٲرۍ سُمبل کِنۍ تہِ یِتھ۔ اِنسان چھُ وَنان ییٚتی گوٚژھ روزُن ہمیشہِ۔ السلام علیکم۔ پنٕنۍ زٮ۪و پنٕنۍ کتھ چینلہِ منٛز چھِ تُہنٛز خۄشاوے۔ آز چھُ سون ٹیٖم أکِس واریاہ خوٗبصوٗرت جایہِ آمُت۔ یہِ چھِ مانسبل۔ مانسبل سر چھِ کٲشرٮ۪و کشمیٖر کٮ۪و مٲرۍ منٛز سرو منٛز اکھ سر۔ یہِ چھِ پننہِ خوٗبصوٗرتی مُتعلق تمام ہندوستانس منٛز واریاہ مشہوٗر۔ اگر أسۍ ییٚمہِ سرٕچ جغرافیٲیی لوکیشن وٕچھو، تقریباً چھِ یہِ 34 ڈگری شُمال تہٕ 74 ڈگری مشرقس منٛز واقع۔ یہِ سر چھِ الہٕ پلہٕ 5 کلوٗمیٹر زیوٗٹھ تہٕ یہِ آسہِ تقریباً 1 کلوٗمیٹر کھوٚل۔ ییٚمیُک آب چھُ میوٗٹھ تہٕ یہِ چھِ میٹھِ آبُک ہندوستانس منٛز ساروی کھۄتہٕ سرٛوٚن سر۔ سانیو لُکہٕ کتھو مُطٲبِق چھِ یَتھ سرس اَکہِ لٹہِ أکۍ شخصن دوٚپمُت، "بہٕ مینہٕ اَتھ کوٗتاہ وونٛت چھُ۔" دَپان تٔمۍ کٔر اکھ کٲمہ، تٔمۍ وٕٹھ زیٖٹھ رز، تَتھ گٔنٛڈٕن کٔنۍ تہٕ ترٛٲوٕن سرس منٛز۔ سُہ گوٚو پرٛٮ۪تھ دۄہ اَتھ رزِ بیٚیہِ بیٚیہِ ہن جوڑان، یوٗت کال 12 ؤری سپٕدۍ۔ 12 وُہٕرۍ پتہٕ ییٚلہِ تٔمِس تھکاوٹ آے، تٔمۍ تُلۍ پنٕنۍ پلو تہٕ گٔنٛڈِن اَتھ رزِ۔ تِم پلو تہِ گٔے اوٗرۍ۔ تَمہِ پتہٕ ترٛٲو أمۍ شخصن نٔر۔ یہِ اوس سونٛچان، وُنہِ نتہٕ وُنہِ، وُنہِ نتہٕ وُنہِ یی یَتھ سرس وونٛت۔ مگر سُہ وونٛت ژھانٛڈان ژھانٛڈان گوٚو یہِ شخص تہِ آبس اندر۔ تُہۍ ٲسِو یہِ سونٛچان کہِ یَتھ سرس کتہِ چھِ آب یِوان؟ یَتھ سرس چھِ شِنہٕ وٲنۍ تہِ یِوان، یَتھ سرس چھِ رُدٕ وٲنۍ تہِ یِوان۔ اَمہِ علاوٕ چھُ وننہٕ یِوان کہِ یَتھ سرس چھِ پنٕنۍ 1200 ناگ وُزان۔ تِمن ہُنٛد آب تہِ چھُ تِمن جمع گژھان۔ ییٚمہِ سرُک آب چھُ یِمن سارنٕے أنٛدۍ پٔکۍ علاقن چٮ۪نہٕ خٲطرٕ میلان۔ یَتھ سرس چھِ اکھ لۄکٕٹ نٔہر، ییٚمہِ نہرِ کِنۍ ییٚمہِ سرُک آب جہلمس کِنۍ سُمبل ننی نارا کِنۍ نیران چھُ۔ ؤلِو أسۍ کرو کینٛہہ سیاحن سۭتۍ کتھ، یِم یور یہِ مانسبل سر وٕچھنہِ آمٕتۍ چھِ۔ وٕچھو یِہنٛز راے کیٛاہ چھِ، یِہنٛدۍ احساسات کیٛاہ چھِ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ تۄہہِ کیٛاہ چھُ اسمِ شریف؟ مےٚ چھُ ناو مُزمل احمد۔ تُہۍ کتہِ پٮ۪ٹھ چھِو یور آمٕتۍ؟ أسۍ چھِ آمٕتۍ کاکا پورہ پُلوامہ پٮ۪ٹھ۔ اچھا، یور مانسبل سرس وٕچھنہٕ پتہٕ کیٛاہ چھِو تُہۍ محسوٗس کران؟ یِتھ پٲٹھۍ أسۍ سٲری چھِ زانان کہِ وادی کشمیٖر یہِ چھُ جنتُک اکھ نموٗنہٕ، تہٕ یَتھ چھِ وَنٲنی أسۍ کہِ یہِ چھُ پیراڈایز آن أرتھ۔ یِتھ پٲٹھۍ زَن جہانگیٖرَن چھُ ووٚنمُت، "اگر فردوس بر روی زمیں است، ہمی است و ہمی است و ہمی است۔" تو یہِ چھِ تَمِچ اکھ مِثال، یہِ مانسبل سر، واریاہ بہتریٖن، واریاہ خوٗبصوٗرت۔ ییٚتٮ۪ن تُہۍ قۄدرتُک ہر کانٛہہ اکھ نظارٕ ہیٚکِو وٕچھِتھ۔ ییٚتٮ۪ن چھُ سر تہِ چھُ ییٚتٮ۪س، پہاڑی چھِ ییٚتٮ۪ن، سرسبز و شاداب باغات چھِ ییٚتٮ۪ن۔ یور یِتھ چھِ دِل واریاہ مطمئن تہٕ خۄش گژھان اِنسانَس۔ تُہۍ ما چھِو کُنہِ چیٖزٕچ ڈیولپمنٹ حساب یَتھ جایہِ پٮ۪ٹھ کٔمی محسوٗس کران؟ ییٚتہِ چھُ، یِتھ پٲٹھۍ أسۍ اوٚنٛد پوٚت نظر چھِ ترٛاوان، وُنہِ چھُنہٕ یہِ تیوٗتاہ ڈیولپ گوٚمُت کینٛہہ، حالانکہِ یہِ چھُ واریاہ پرٛانہِ زمانہٕ پٮ۪ٹھ واریاہ مشہوٗر تہٕ معروٗف روٗزمُت یہِ مانسبل سر۔ تہٕ گورمٮ۪نٛٹ اور باقٕے یِم زَن اِدارٕ چھِ، تِمَن پَزِ واریاہ زیادٕ وُنہِ تہِ محنت کَرٕنۍ یَتھ پٮ۪ٹھ، یُس زَن ییٚمیُک اوٚوَر آل اِنفراسٹرکچَر چھُ، یہِ چھُ ڈیولپ کَرنٕچ واریاہ زیادٕ ضروٗرت۔ تُہٕنٛز کیٛاہ میسیج چھِ یور یِنہٕ والٮ۪ن خٲطرٕ؟ یور یِنہٕ والٮ۪ن خٲطرٕ چھِ یِہے نصیحت وَنو أسۍ کہِ یہِ چھِ اَکھ ایڈوایس سانہِ طرفہٕ کہِ یُس زَن یہِ سون یِم سَر چھِ، یِمَن ہِنٛز صفٲیی ہُنٛد تھاوو أسۍ خاص خیال۔ یُس زَن اَسہِ کینٛہہ ویسٹ چھُ آسان، یہِ آسو أسۍ پانَس سۭتۍ کَران کیری اور یِم زَن اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ دِنہٕ آمٕتۍ تحفہٕ چھِ، یِمَن ہِنٛز حفاظت چھِ سٲنۍ اَکھ عینی ذِمہٕ دٲری سَپدان حظ۔ السلام علیکم۔ السلام علیکم۔ تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ مےٚ چھُ ناو مُرسلیٖن۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو یور آمٕتۍ؟ أسۍ چھِ آمٕتۍ سرینگرٕ پٮ۪ٹھ۔ یور یِتھ کِتھ چھِو تُہۍ محسوٗس کران؟ واریاہ پیٖسفُل، واریاہ خوٗبصوٗرت جاے چھےٚ یہِ۔ سارنٕے پَزِ یور یُن۔ مگر اَکھ چیٖز وَنہٕ بہٕ، یَتھ چھُ ڈیولَپ کَرنٕچ سٮ۪ٹھاہ ضروٗرت، کیٛازِکہِ یہِ چھُ شاید وۄنۍ آمُت تھوڑا نٮ۪گلٮ۪کٹ کَرنہٕ۔ اچھا، تُہۍ کٕم کٕم چیٖز گٔیوٕ ییٚتہِ سٮ۪ٹھاہ خۄش؟ لوٹس، پمبچھ وُچھ ییٚتہِ، لیک، یُس ساروی کھۄتہٕ سرٛوٚن لیک چھُ یِوان اِنڈیاہَس منٛز ماننہٕ۔ تُہٕنٛز کیٛاہ میسیج چھِ باقٕے یور خلقن خٲطرٕ؟ بہٕ وَنہٕ تِمَن، تُہۍ یِیِو یور، سو that تُہۍ وٕچھِو کہِ ییٚتہِ کۭژاہ خوٗبصوٗرتی چھےٚ کٔشیٖرِ منٛز۔ بہٕ کَرٕ اِنڈیاہَس منٛز ییٖتیٛاہ تہِ لُکھ چھِ، تِمَن تہِ گُزٲرِش کہِ تِم یِیِن یور، تِم وٕچھِن ییٚتہِ کٕم کٕم خوٗبصوٗرت جایہِ چھِ۔ تہٕ پٕلس بہٕ وَنہٕ، ٹوٗرِزم ڈِپارٹمنٹَس کَرٕ بہٕ التجا کہِ تِم کٔرِن یَتھ زیادٕ ڈیولَپ۔ کیٛاہ چھُ اسمِ شریٖف؟ مےٚ حظ چھُ ناو امتیاز احمد۔ تۄہہِ کیُتھ باسیو یور مانسبل سرس ییٚمیُک نظارٕ وٕچھِتھ؟ گۄڈٕنٮ۪تھ کَرٕ بہٕ اللہ تعالیٰ سُنٛد شُکُر ادا کہِ بہٕ چھُس یَتھ خوٗبصوٗرت وادی منٛز پٲدٕ سَپُدمُت، یَتھ منٛز جایہِ جایہِ تہٕ علاقہٕ علاقہٕ تِم خوٗبصوٗرت نظارٕ چھِ لَبنہٕ یِوان، یِمو سۭتۍ اِنسان سُنٛد دِل چھُ شاد گژھان، دٮ۪ماغ چھُ تازٕ گژھان حظ۔ روٗز کَتھ ییٚمہِ مانسبل ایریاہٕچ، بَڑٕ سٮ۪ٹھاہ خۄش سَپدُس بہٕ یور وٲتِتھ حظ۔ ییٚمِچ یہِ ٹھنڈک، یۄس آبٕچ لہر وۄتھٕنۍ، أچھَن چھُ یہِ شہجار ترٛاوان، دِلَس چھُ یہِ شہجار ترٛاوان۔ بیٚیہِ روٗز مےٚ بیٛاکھ اَکھ چیٖز، چھُس بہٕ یَژھان گورمٮ۪نٛٹَس تام یہِ چیٖز واتناوُن کہِ یَتھ چھِ تھوڑا ڈیولَپ کَرنٕچ ضروٗرت، تاکہِ یہِ بَنہِ باقیَن لوٗکَن ہِنٛدِ خٲطرٕ تہِ اَکھ اَٹریکٹِنٛگ پویِنٛٹ حظ۔ تہٕ ییٚتہِ کٮ۪ن لوٗکَن سَپدِ اَمہِ سۭتۍ اَکھ ذٔریعہٕ معاش حٲصِل۔ تہٕ تۄہہِ کیٛاہ چھُ ناو؟ مےٚ چھُ ناو جاوید وانی۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو یور آمٕتۍ؟ بہٕ چھُس پامپر بسان حظ۔ مانسبل سر وٕچھِتھ کیٛاہ چھِو تُہۍ محسوٗس کران؟ بِلکُل حظ، اکھ سر وٕچھِتھ کیٛاہ محسوٗس کرو، بڑٕ اکھ سۄ سپرچُویلٹی چھِ باسان مےٚ ییٚتہِ، بڑٕ خوٗبصوٗرتی چھِ۔ اِنسانَس چھُ بڑٕ دِل خۄش گژھان، یُتھ اِنسان یِژھن جایَن گژھان چھُ، اکھ پنٕنۍ بِزی زندگی منٛز اکھ دۄہ کڑان، پتہٕ چھُ یِژھن جایَن گژھان تہٕ یہِ چھِ اکھ بڑٕ اصل فیٖلِنٛگ۔ تہٕ مانسبل تہِ چھِ تِژھٕے اکھ بڑٕ اکھ فیٖلِنٛگ حظ۔ تُہٕنٛز کیٛاہ راے چھِ لُکَن خٲطرٕ یَتھ سَرَس مُتعلِق؟ تِم یِن حظ یور، تِم یِن یور، تِم بِہِن ییٚتہِ، یہِ چھِ بَڑٕ اَصٕل جاے۔ تہٕ یہِ چھِ بَڑٕ اَصٕل جاے، فیملی ہٮ۪کَن یور یِتھ یا اِنڈِوِجولی تہِ ہٮ۪کَن لُکھ یور یِتھ، بَڑٕ اَصٕل جاے چھِ۔ تہٕ مےٚ چھُ باسان کہِ آز چھِ سَمرَس منٛز تہِ بَڑٕ اَصٕل جاے، اِوٕن کہِ لُکھ ہٮ۪کَن وِنٹرَس منٛز تہِ یور یِتھ، کَنیکٹِوِٹی چھِ بَڑٕ اَصٕل، تِم ہٮ۪کَن یَپٲرۍ گاندربل کِنۍ یِتھ، یَپٲرۍ سُمبل کِنۍ تہِ یِتھ۔ تہٕ یہِ لُکھ گژھن یور یِنۍ، تَمہِ سۭتۍ چھُ واریاہ اَصٕل۔ یور یِنَس منٛز ما آیو دِقت تۄہہِ کُنہِ رنٛگہٕ؟ دِقت حظ آیہِ نہٕ ویسے کینٛہہ، مگر مےٚ کوٚر اَکھ چیٖز محسوٗس کہِ یُس زَن یَپٲرۍ یہِ، یُس زَن روڈ چھِ یِم، یُس زَن خاص کر صفا پوٗرِ پٮ۪ٹھ یُس زَن تَمہِ روڈ بَس، سُہ باسان واریاہ نیرو، سُہ چھُ واریاہ تنٛگ حظ۔ تہٕ چوٗنٛکہِ مےٚ ووٚنوُ تۄہہِ، بہٕ چھُس پامپر بَسان، بہٕ ساوُتھ کشمیٖر بَسان، اَسہِ چھِ تَتہِ واریاہ اَصٕل روڈ مےٚ باسان ایز کَمپیٲرڈ ٹُو دِس۔ تہٕ اگر ییٚتہِ کینٛہہ آسَن، یہِ اَتھ مُتعلِق کٲم گژھِ ہا، یہِ روڈ گژھِ ہا وایڈٕن، تہٕ باقٕے چیٖز بیٚیہِ چھِنہٕ مےٚ باسان بیٚیہِ چھِ ٹرٛانسپوٹ فیسَلٹی چھَنہٕ تیٖژاہ اَصٕل یورٕ کینٛہہ۔ تہٕ سُہ چیٖز تہِ اگر گژھِ ہا ٹھیٖک، سُہ گوٚو واریاہ اَصٕل۔ اَمہِ علاوٕ کیٛاہ آسہِ تُہٕنٛز سرکارَس خٲطرٕ گُزٲرِش؟ تِکیٛازِ یَتھ چھِ گُنجٲیِش واریاہ ڈیولپمٮ۪نٛٹ کَرنٕچ۔ اگر أسۍ ییٖژاہ ہن وٕچھو، ییٖژاہ ڈیولپمٮ۪نٛٹ چھِ گٔمٕژ، اَمہِ علاوٕ چھِ گُنجٲیِش کہِ ییٚتہِ ہٮ۪کو واریاہ ڈیولپمٮ۪نٛٹ کٔرِتھ أسۍ۔ چوٗنٛکہِ کانٛہہ چیٖز بہتر بَناونہٕ کھۄتہٕ چھِ ہمیشہِ آسان گُنجٲیِش، سُہ ہٮ۪کو أسۍ تَمہِ کھۄتہٕ بہتر بَنٲیِتھ۔ تہٕ سۄ کَتھ چھِ اِکولی ایپلِکیبل مانسبلَس خٲطرٕ یا جایہِ خٲطرٕ تہِ۔ تہٕ واریاہ چیٖز ہٮ۪کَن گٔژھِتھ، مطلب، یِم زَن ییٚتہِ ہٮ۪کَن گٔژھِتھ، اگر سرکار یَژھِ، تِم ہیٚکہِ سۄ کٲم کٔرِتھ بِلکُل حظ۔ تُہۍ کَتہِ چھِو روزان؟ أسۍ روزان ییٚتہِ مانسبلَس منٛز۔ مانسبلَس منٛز۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ أسۍ کَران شِکارِ کٲم، بیٚیہِ کیٛاہ کَرو؟ کِژھ کٲم چھِ روزان؟ کٲم ٲس یۄس رٮ۪تہٕ کالَس اَصٕل۔ یۄس ٲس اَصٕل کٲم۔ ٹوٗرِسٹ آو کَم زیادٕ تہٕ کٲشِر تہِ آے۔ نَتہٕ ٲسۍ بِہِتھ پَرُس أکِس دۄن ؤرِیَن ٲسۍ بِہِتھ۔ مُشکِلات کَم کَم چھِ تۄہہِ یَتھ پنٛنہِ کامہِ منٛز یِوان؟ وۄنۍ کیٛاہ کَرو؟ مُشکِلات ٲسۍ یِمَے، اگر لٔکٕر دِہَن یِمَن شِکارٮ۪ن کِژھ، مطلب، یِم شیرہوکھ کَرہوکھ باقٕے کیٛاہ۔ سُہ ٲس یِہٕنٛز کٲم۔ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ کامہِ دۄہ کیُتھ چھُ پٮ۪وان؟ کامہِ دۄہ چھُ اَدٕ یہِ قٕسمَتَس آسہِ تہِ پیٚیہِ۔ وۄنۍ زَن وَنہٕ ہاو أسۍ خبر کیٛاہ، أسۍ کیٛاہ خۄدا صٲبَس کھَسان لوٗر، یہِ قٕسمَتَس آسہِ تہِ چھُ بَنان۔ نَدٕرۍ چھا ٹھیٖک ٹھاک نیران ییٚتہِ؟ نَدٕرۍ ٲسۍ نیران اَصٕل، مگر اَتھ گٔلۍ نَدٕرۍ ٲسۍ نیران واریاہ۔ یِم کَمہِ وجہ سۭتۍ گٔلۍ یِم نَدٕرۍ؟ اَتھ تۄہہِ کیٛاہ باسان؟ یَتھ گٔے کٲم، یَتھ کوٚرُکھ رٲچھ کَم پَہَن، رٲچھ مطلب گوٚو، یَتھ چھِ کینٛہہ گاسہٕ کَڑان زَنہِ، تَمے موٗجوٗب چھِ گژھان ییٚتہِ کھٮ۪ل کینٛہہ ژھٮ۪نان۔ تہٕ کھٮ۪ل چھُ روزان پَتہٕ کَم، وجہ چھُ یِہوٚے۔ مگر گاسہٕ کَڑُن تہِ چھُ ضروٗری، یہِ گژھِ نا نَتہٕ وٲران نَتہٕ۔ سُہ چھُ کَڑُن طریٖقہٕ سان۔ کھٮ۪ل چھُنہٕ لفظِ کَڑُن کینٛہہ، کھٮ۪لہٕ ؤتھٕر چھُنہٕ کَڑُن کِہیٖنۍ۔ وۄنۍ ٲسۍ ییٚتہِ کینٛہہ مُلٲزِم چھِ، مطلب، اگر تِم تہِ مطلب نظر بظر دِن اَتھ، أتی چھِ روزان حفاظت۔ کیٛازِ روزان؟ حفاظت۔ پَتہٕ کیٛاہ، أسۍ وَنو کٲنٛسہِ وٕنکیٚس، وَنہٕ مےٚ چھِ لاس، بہٕ وَنہٕ کٲنٛسہِ، ہے کھیل مہ ژٕ تہِ کینٛہہ، سُہ چھُ وَنان ژٕ کُس بَنیٛاکھ۔ خلقن کیٛاہ چھُ یَژھان تُہۍ وَنُن یَتھ سَرَس مُتعلق؟ سَرَس مُتعلق کیٛاہ آسان؟ یہِ چھُ اَسہِ روزی ییٚتہِ۔ اگر یہِ ٹھیٖک روزِ، یہِ روزِ، صفٲیی روزِ یَتھ، اَصٕل پٲٹھۍ روزٮ۪س، مطلب، اَسہِ تہِ بَنان چھِ آنہٕ ژور۔ بیٚیہِ یہِ چھُ روزی اَکھ، ییٚمیُک آب چھِ چٮ۪وان لَچھٕ بوٚد لُکھ، لَچھٕ بوٚد لُکھ۔ ییٚتہِ چھِ، مطلب، کینٛہہ موٹر یِمو تھٲومٕتۍ یِمن گورمٮ۪نٛٹٕکۍ، تَتھ اَندَر چھِ اَفسَر وَفسَر نیران، تہٕ مگر چھِ نیران کَمٕے کَمٕے، اَکہِ دۄیہِ زٕ شِکار ترٛےٚ نیران تِم، کیٛازِ نَتہٕ چھُنہٕ یَتھ موٹرَن چھِ آلات کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ یہِ چھُ لَچھٕ بوٚد لُکھ چٮ۪وان یہِ آب، ییٚمہِ ساتہٕ یَتھ مُشُک گوٚو، لُکھ مَرَن پانَے۔ سرکارس کیٛاہ چھِ تُہنٛز اپیل؟ سرکارس چھِ یِوان سٲنۍ اپیل، گژھِ صاف روزُن، مطلب، گاسہٕ واسہٕ گژھِ یُن کڑنہٕ یَتھ، صفٲیی پارکن وارکن، بیٚیہِ کیٛاہ چھُ کرُن؟ تۄہہِ کیُتھ باسیو یور یِتھ؟ یہِ گوٚو واریاہ بہتریٖن جگہ، زبردست یار۔ یورٕ چھُنہٕ وَندَے یِوان نیرنَس، اِنسان چھُ وَنان ییٚتی گوٚژھ روزُن ہمیشہِ۔ واریاہ اَصٕل، واریاہ اَصٕل۔ تۄہہِ کٕم کٕم چیٖز باسے ییٚتہِ واریاہ بہتر، خۄشگوار؟ ییٚتہِ چھُ مےٚ باسان پرٛٮ۪تھ کانٛہہ چیٖز اَصٕل۔ اگر بہٕ دٔچھِنۍ کِنۍ یا کھووُر کِنۍ یا بیک سایڈَس یَپٲرۍ، یَتھ سایڈَس تہِ بہٕ نظر کَرٕ، یہِ چھُ باسان واریاہ بیوٗٹِفُل تہٕ بہتریٖن۔ تُہٕنٛز کیٛاہ چھِ میسیج باقٕے لُکَن یَتھ مانسبل سَرَس مُتعلق؟ As compared to other places better چھُ، یور پَزِ واریاہ کھۄتہٕ واریاہ لُکَن وِزِٹ کَرُن۔ یہِ چھُ واریاہ اَصٕل ٹوٗرِسٹ، بہت اچھا۔ ناظریٖن، تۄہہِ پاوو ژٮ۪تَس زِ World Wide Fund for Nature، یۄس اَکھ بین الاقوٲمی تنظیٖم چھِ، تِمو ٲس ییٚمہِ سرٕ کِس صفٲیی پٮ۪ٹھ 1997 منٛز واریاہ شور تُلمُت۔ پتہٕ آیہِ 2007 منٛز وۄلُر مانسبل ڈیولپمنٹ اتھارٹی بناونہٕ، تاکہِ یتھ سرس پٮ۪ٹھ گژھِ ڈیولپمنٹ، مگر تیٖژ ڈیولپمنٹ چھنہٕ وُنہِ نظرِ گژھان کینٛہہ۔ تہٕ یتھ سرٕ متعلق پزِ بالکل ٹوٗرزم ڈپارٹمنٹس تہِ تہٕ سرکارس تہِ توجہ دیُن، تاکہِ یہِ علاقہٕ گژھِ واریاہ خۄشیاب تہٕ یہِ بنہِ واریاہ خۄشوُن۔ ٲخرس پٮ۪ٹھ چھِ پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن ناظریٖنن سٲنۍ گُزٲرِش کہِ تِم برن چینلہِ لول تہٕ بیٚیہِ واتناون یہِ زانکٲری باقین وٕچھن والٮ۪ن تام۔